اسلام علیکم، ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یَتھ ناو چھُ کُکِنٛگ وِتھ اسما۔ آز بناوو أسۍ گۄگجہِ ہاکھ تہٕ ٹماٹر۔ ویٖڈیو وٕچھزیو اٮ۪نٛڈَس تام تہٕ کمنٹ بۄکسَس منٛز دِیٖزیو اَسہِ پَنُن فیٖڈ بیک۔ چلو أسۍ کَرو وۄنۍ أزِچ یہِ ریسِپی سِٹاٹ۔ یہِ ریسِپی بناونہٕ خٲطرٕ تھوٚو اَسہِ دانَس پٮ۪ٹھ پرٛیٚشَر، اَتھ منٛز کَرو أسۍ آب لیٖٹَر اَکھ پٮ۪ٹھ ڈۄڈ اٮ۪ڈ۔ وۄنۍ کَرو أسۍ اَتھ منٛز یہِ گۄگجہِ ہاکھ اٮ۪ڈ۔ گۄگجہِ ہاکھ کوٚر اَسہِ یَتھ پرٛیٚشرَس منٛز اٮ۪ڈ۔ وۄنۍ تھاوو أسۍ یہِ لِڈٕ سۭتۍ کَوَر کٔرِتھ تہٕ پرٛارو یوٚتامَتھ اَتھ 3 پٮ۪ٹھ 4 وِسلہٕ یِن۔ یَپٲرۍ تھاوو أسۍ یَتھ رۄہنَس تیُتھ کال نیُک نیُک کٔرِتھ۔ یِمَن ٹماٹرَن تہِ کَرو أسۍ نِکۍ نِکۍ پیٖسِز۔ ٹماٹر مۄکلٲے اَسہِ ییٚتٮ۪ن ژٲرِتھ، وۄنۍ کَرہوکھ أسۍ یِم پرٛاپرلی واش۔ یِم پرٛیٚشرَن دِژٕ 2 پٮ۪ٹھ 3 وِسلہٕ۔ أسۍ والو یہِ پرٛیٚشَر دان پٮ۪ٹھ پَتھَر۔ دانَس پٮ۪ٹھ تھوٚو اَسہِ یہِ بانہٕ۔ وۄنۍ یَتھ پرٛیٚشرَس کَرو أسۍ یہِ آب ڈِسکاڈ۔ مٔزیٖد کَرو أسۍ یَتھ ٹھنٛڈٕ آب اٮ۪ڈ۔ یَتھ بانَس منٛز کوٚر اَسہِ تیٖل اٮ۪ڈ، اَتھ آیہِ گرٛٮ۪کھ، اَتھ منٛز ترٛوو اَسہِ یہِ رۄہَن۔ یہِ کوٚر اَسہِ ہلکہٕ فرٛاے۔ وۄنۍ کَرو أسۍ اَتھ منٛز یِم ٹماٹر اٮ۪ڈ۔ ییٚتٮ۪س کَرو أسۍ اَتھ نُن چَمچہٕ 1 پٮ۪ٹھ 2 اٮ۪ڈ۔ اَمہِ سۭتۍ چھِ یِم ٹماٹر ایٖزیٖلی سافٹ گژھان۔ یَپٲرۍ کَرو أسۍ اَتھ یہِ ہُنٛدُر آب تہِ وۄنۍ اٮ۪کٕسٹرٛیکٹ۔ یِمَن ٹماٹرَن دِمو أسۍ توٚتامَتھ گٕہہ یوٚتامَتھ نہٕ یِمَن پیسٹ بَنہِ۔ یِم ٹماٹر گٔے پرٛاپرلی ٹٮ۪نڈَر ییٚتٮ۪س۔ وۄنۍ ترٛاوو أسۍ اَتھ نُن چَمچہٕ 1، لیٚدرِ چَمچہٕ 1، مَرژٕوانٛگَن چَمچہٕ 1 پٮ۪ٹھ 2۔ کَرو اَصٕل پٲٹھۍ مِکٕس۔ یِم ٹماٹر سٲنۍ گٔے آلموسٹ تیار۔ وۄنۍ ترٛاوو أسۍ یَتھ ییٚتٮ۪ن یہِ گۄگجہِ ہاکھ۔ یہِ تہِ کَرو أسۍ اَصٕل پٲٹھۍ فرٛاے یِمَن ٹماٹرَن سۭتۍ۔ یہِ گوٚو اَصٕل پٲٹھۍ یِمَن ٹماٹرَن سۭتۍ مِکٕس۔ ییٚتٮ۪س کَرو وۄنۍ أسۍ یَتھ آب لیٖٹَر اوٚڑ اٮ۪ڈ۔ آب لیٖٹَر اوٚڑ کوٚر اَسہِ اَتھ اٮ۪ڈ۔ وۄنۍ پرٛارو أسۍ مٔزیٖد بیٚیہِ 5 پٮ۪ٹھ 10 مِنَٹ یوٚتامَتھ اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ 5 پٮ۪ٹھ 10 مِنَٹ گٔے یہِ گۄگجہِ ہاکھ تہٕ ٹماٹر
چھِ بِلکُل تیار. یہِ سبزی سٲنۍ گٔے تیار. وۄنۍ بوزو أسۍ یِمن تیٚنگلن پٮ۪ٹھ یِم مکاے وچہِ. یِم مکاے وچہِ سانہِ تہِ چھِ بِلکُل تیار. وۄنۍ یہِ سیُن کَرو أسۍ وۄنۍ سٔرٕو بَتَس سۭتۍ ییٚتٮ۪س. وۄنۍ اگر تۄہہِ کُنہِ تہِ لِحاظ سٲنۍ أزِچ ریسِپی آسِوٕ پَسنٛد آمٕژ سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبَسکرایب, ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر, تہٕ کمٮ۪نٛٹ بۄکسَس منٛز دِیٖزیو اَسہِ پَنُن فیٖڈ بیک. اللہ حافِظ.